منٛز ٲسۍ روزان۔ تہٕ أمِس یُس مٲلِک اوس، یُس پہل اوس، تہٕ أمۍ روٚچھ واریاہ ہوٗن، مگر اکھ وقتہ اکھ ووت، یہِ ہسا گوٚو وۄنۍ بٕڑٕ۔ یِتھ کٲٹھۍ دَپان چھِنہ، دَپان چھِ، یوٚتام اِنسان پنٛنٮ۪ن کۄٹھٮ۪ن منٛز کھڑا آسہِ، توٚتام چھِ سٲری قدٕر کران۔ تہٕ ییٚلہِ سُہ پیٚیہِ وۄنۍ، پَتہٕ چھِ دَپان، یہِ لَگہِ نہٕ کُنی، یہِ مۄکلیو۔ تہٕ تِتھَے کٲٹھۍ یہِ ہوٗن، أمۍ کٔر سٮ۪ٹھاہ خدمت أمِس پٔہلِس، سٮ۪ٹھاہ رٲچھ کٔرنَس یِمَن تیرٮ۪ن۔ تہٕ وۄنۍ ییٚلہِ یہِ بٕڑٕ گوٚو، تہٕ یہِ پوٚہل چھُ وَنان، وۄنۍ ہسا ہٹاوَن بہٕ یہِ ہوٗنٕے۔ تہٕ أمِس ہوٗنِس کِتھ کٲٹھۍ لٔج پَتہ، مےٚ مارِ صُبحن پوٚہل۔ تہٕ یہِ اوس بَرَس تَل بِہِتھ، تہٕ اورٕ آو پوٚہل، سیٚدیو اَندَر۔ مگر ہوٗن تہِ چھُ سَمجھان، بوزان سورُے۔ تہٕ أمۍ ووٚن، دوٚپنَس، یُس یہِ اَسہِ ہوٗن چھُ گوٚمُت، یہِ چھُ وۄنۍ بٕڑٕ گوٚمُت، یہِ نہ چھُ وۄنۍ ہٮ۪کان تِتھ کٲٹھۍ پٔکِتھ کینٛہہ۔ مےٚ حظ چھُ پَکناوُن پٮ۪وان یہِ تہِ۔ اَہنہِ، وۄنۍ زَن یی کانٛہہ جانوَر، سُہ نی مےٚ سارنٕے تیرٮ۪ن، تہٕ یہِ آسہِ وٕچھان، یہِ ہیٚکہِ نہٕ تٔمِس لٲرِتھٕے، یہِ ہیٚکہِ نہٕ تٔمِس پوٗشتھٕے۔ مےٚ باسان، أمِس چھُ